روافض اہلِ بیتن متعلق چھِنہ واقعات بیان کران، من گھڑت قصہٕ کہانی بیان کران۔ تِم چھِ ونان، ہے، پتہٕ ہسا آیہِ تریش بند کرنہٕ۔ غلط، اپُز۔ تہِ آسہِ اسہِ منٛز کٲنٛسہِ یہِ شک کہِ شاید آیہِ اہلِ بیتن تریش بند کرنہٕ۔ ہے، تِم آیہِ مظلومانہ اندازس منٛز شہید کرنہٕ۔ اور تِتھ پٲٹھۍ چھُ یہِ قصہٕ یِوان بیان کرنہٕ، درٛاو ہسا اہلِ بیتن ہُنٛد شہزاد۔ ہے، درٛاو ہسا نواسے رسول، زن چھُ معصوم بچہٕ اوسمُت حضرت حسین رضی اللہ تعالیٰ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام عليكم ورحمة الله وبركاته. یِتھ کٔنۍ زَن تۄہہِ اِنٹروَس منٛز وٕچھمُت آسہِ، سُہ چھُنہٕ واضح کَرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یِتھ کٔنۍ زَن اَسہِ بار بار وٕچھ کہِ یِم چیٖز ییٚلہِ تہِ وجوٗدَس یِوان چھِ، یِم چھِ محرمَسٕے منٛز وجوٗدَس یِوان۔ أسۍ ٲسۍ نہٕ بہتر سَمجھان، أسۍ ٲسۍ نہٕ جٲیِز سَمجھان یِتھٮ۪ن چیٖزَن جواب دِنٕچ، کیٛازِ یِم چیٖز واضح آسان، تِمَن چیٖزَن چھِنہٕ یِوان جواب دِنہٕ۔ دوٚیِم کَتھ چھِ، یِم چیٖز تۄہہِ نِش لَبنہٕ آسان آمٕتۍ، یِم چیٖز تۄہہِ نِش نقل آسان آمٕتۍ کَرنہٕ، تِمَن چھِنہٕ اَصلاً جواب یِوان دِنہٕ۔ ولو کینٛژھو جوانو کٔر مثلاً میسیج وغیرہ کہِ نہ، أمِس دِیِو کینٛژھا جواب، یِم زَن مخصوٗص جواب آسَن، یِمَن دِیِو کینٛژھا جواب۔ اَمہِ موٗجوٗب اَکھ لۄکُٹ مۄکُٹ ویٖڈیو۔ عزیٖزَن چھُ یِوان درخواست کرنہٕ، یوٗتاہ گژھِ یہِ ویٖڈیو شیئر گژھُن، حتماً گژھِ أمِس شخصَس تام واتُن۔ أسۍ وٕچھو امام حسین علیہ السلام، یِم زَن کربلاہَس منٛز وٲتۍ۔ کربلاہَس منٛز گژھنہٕ پَتَن أمِس پٮ۪ٹھ آوا کانٛہہ ظُلم کرنہٕ؟ اگرچہِ اکھ بٔڑ کتھ تہِ أمۍ اتھ منٛز ؤنۍ کہِ امام حسین علیہ السلام اوس نہٕ معصوم کِہیٖنۍ تہِ نہٕ۔ مطلب، یہِ چھُ اکھ سُہ شخص یُس علم تھاوان آسہِ، اکھ سُہ شخص یُس زانان آسہِ، تَمہِ پتہٕ سُہ یِژھ کتھ کرٕنۍ چھِ بعیٖد۔ مثلاً، اتُتھ چھُ فکرِ تران، یعنی زن چھُنہٕ أمۍ، مطلب، پوٚرمُت کِہیٖنۍ تہِ نہٕ۔ أمۍ سٕنٛدِس ذہنس تام چھُنہٕ زن کینٛہہ ووتمُتُے۔ أمِس ترِ ہا فکرِ، یہِ معصوم کتھ چھُ ونان۔ یِتھ کٔنۍ أسۍ بیان کران چھِ، شیعت بیان کران چھِ، 1400 ؤری وٲتۍ بیان کران کہِ امام حسین علیہ السلامس پٮ۪ٹھ آو فلٲنۍ ظُلم کرنہٕ، فِستٲنۍ ہُہ ظُلم، آب آو بنٛد کرنہٕ۔ ایا یہِ چھا کِنہٕ کِہیٖنۍ نہٕ؟ یہِ کِتھ کٔنۍ کرون أسۍ ثٲبت؟ نہ امام حسین علیہ السلام سٕنٛدِ پتہٕ، أسۍ ونو نہٕ امام حسین علیہ السلام سٕنٛدِ پتہٕ آو یہِ وننہٕ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ ونہو امام حسین علیہ السلامس پتہٕ ہسا کوٚر فلٲنۍ نقل، فِستٲنۍ نقل، فِستٲنۍ نقل۔ دپان، ہے، تِمے امام حسین علیہ السلامس پتہٕ آیہِ، تِمو کتہِ وٕچھ کربلا؟ نہ، بلکہِ أسۍ وٕچھو امام حسین علیہ السلامس برونٛٹھٕے تِمو شخصیتو، یِمن پٮ۪ٹھ نہٕ کانٛہہ اونٛگٕج ہیٚکہِ تُلِتھ، تِمو شخصیتو، یِمن پٮ۪ٹھ نہٕ کانٛہہ شک ہیٚکہِ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنِچ کتھ، آب رٹُن اوس عربس منٛز، دقت کٔرۍزیو عزیٖزو، آب رٹُن اوس عربس منٛز جنگُک اکھ قانوٗن۔ مثلاً، اگر مےٚ اکھ دُشمن ہراوُن آسہِ ہے، بہٕ اوسُس أمِس آب رٹان، تاکہِ أمِس واتہِ نہٕ آب کِہیٖنۍ، یہِ گژھِ کمزور، یہِ گژھِ خستہٕ، یہِ کرِ پانے ہار قبوٗل۔ البتہ یہِ چیٖز ٲسۍ خٲلی دُشمنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کران، دُشمنان اہل بیت انجام دِوان۔ کیازِ یُس تہِ محبت اہل بیت تھاون وول اوس، پیغمبرس مانن وول اوس، سُہ اوس نہٕ زٕہٕنۍ یہِ کٲم انجام دِوان۔ کیازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس ووٚنمُت کہِ أسۍ نہ سا آسو نہٕ دُشمنن پٮ۪ٹھ آب رٹان، کیازِ أسۍ چھِنہٕ یژھان دُشمنن ہٕنٛدِ خٲطرٕ، أسۍ چھِنہٕ یژھان یِم اسہِ خٲطرٕ کھڑا چھِ گٔمٕتۍ، تِہنٛدِ وجہ سۭتۍ روزن تِہنٛدِ اہل خانہ تشنہٕ۔ گوٚو، اہل بیتو یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو کوٚر نہٕ یہِ چیٖز کُنے ساتہٕ اختیار۔ البتہ دُشمن ٲسۍ ہارناونہٕ خٲطرٕ یہِ چیٖز حتماً اختیار کران۔ گوٚو، یہِ چھُ اکھ وجہ، ییٚمہِ کہِ وجہ سۭتۍ یہِ ثٲبت چھُ گژھان، آب ٲسۍ یِوان رٹنہٕ عربس منٛز۔ دوٚیِم چیٖز چھُ اَسہِ ییٚتَس فِکرِ تران، یُس خط ابن زیاد حُر ابن یزید رِحاییَس سوٗز، دوٚپنَس، امام حسین علیہ السلام واتناوُن تَتھ جایہِ، یَتھ جایہِ نہٕ آب آسہِ کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتَن واتنووُکھ کربلاہَس منٛز، تھووُکھ تَتھ کوٗنَس منٛز، یَتھ کوٗنَس منٛز نہٕ آب اوس کِہیٖنۍ۔ امام حسین علیہ السلام اوس پَنٕنۍ کِنۍ وَنان حُرَس، دوٚپنَس، ہے، مےٚ دِ تَتھ جایہِ اِجازت گژھنہٕ، یَتھ جایہِ آب آسہِ۔ مگر حُرَن دیُتُس نہٕ اِجازت کِہیٖنۍ۔ حُرَن ووٚنُس، اَسہِ چھُ پَتہٕ آرڈر کہِ أسۍ گژھو نہٕ ژےٚ تَتھ جایہِ واتناونہٕ دیُن کِہیٖنۍ، یَتھ جایہِ آب آسہِ۔ ترٛیٚیِم کَتھ، ابن زیادن یُس خط عمر ابن سعدس، دوٚپنَس، امام حسین علیہ السلامس تہٕ آبس درمیان گژھِ فٲصلہٕ روزُن، امام حسین علیہ السلامس تام گژھِ نہٕ آب واتُن، کیازِ یہِ چھُنہ ہُے روایت یِمن، یہِ چھُ یِمن ہُے طریٖقہٕ کہِ أکِس جنگس منٛز اگر اَسہِ دُشمن ہراوُن آسہِ، تٔمِس گژھِ نہٕ آب یُن دِنہٕ کِہیٖنۍ تہِ نہٕ۔ عمر ابن سعد اَمہِ پتہٕ عمرو ابن حجازس سوزان 500 نفرن سۭتۍ۔ یِم مأموٗر چھِ روزان آبس تہٕ امام حسین علیہ السلامس درمیان۔ یِم مأموٗر روٗدۍ تاکہِ امام حسین علیہ السلامس تام گژھِ نہٕ آب واتُن کِہیٖنۍ۔ ییٚمہِ سۭتۍ یہِ فِکرِ چھُ تران، نہ، امام حسین علیہ السلامس پٮ۪ٹھ چھُ آب آمُت بنٛد کرنہٕ۔ امہِ پتہٕ وٕچھو أسۍ ساروی کھۄتہٕ مخصوٗص چیٖز، ییٚلہِ حضرت آدم علیہ السلام سُنٛد توبہٕ قبوٗل گوٚو، امہِ پتہٕ آو وٕچھنہٕ اتنسن کمہِ سۭتۍ حض گوٚو توبہٕ قبوٗل۔ أمِس گٔے اسماء گرامیو سۭتۍ توبہٕ قبوٗل۔ یُتھُے اسماء گرامی وٕچھ، امام حسن، امام حسین، مولا علی، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، حضرت زہرا سلام اللہ علیہا، ییٚلہِ أمۍ یِمن ہُنٛد شفیع دیُت، ییٚلہِ أمۍ یِم وسیٖلہٕ أنۍ خۄدایس، أمۍ سُنٛد توبہٕ گوٚو قبوٗل۔ اتنسن چھُ وۄنۍ اکھ چیٖز، اتنس چھُ ونان جبرائیل وۄنۍ أمِس، ییٚلہِ ووٚننس مےٚ، ییٚلہِ یہِ پوٗنٛژِم ناو ہیوٚت، مےٚ گٔے کِنہٕ غمُک احساس۔ امہِ پتہٕ چھُ ونان جبرائیل أمِس، یہِ چھُ سُہ حسین علیہ السلام یُس کربلہٕچہِ زٔمیٖن پٮ۪ٹھ تشنگی قتل کرنہٕ، یُس کربلہٕچہِ زٔمیٖن پٮ۪ٹھ تنہایی قتل کرنہٕ، ییٚمِس نہٕ کانٛہہ یار و انصار آسہِ کِہیٖنۍ، ییٚمِس نہٕ کانٛہہ ساتھی آسہِ کِہیٖنۍ، یہِ تنہا قتل کرنہٕ کربلہٕچہِ زٔمیٖن پٮ۪ٹھ۔ یہِ چھُ حضرت جبرائیل ونان حضرت آدم علیہ السلامس۔ کمہِ وقتہٕ؟ تمہِ ساتہٕ آسہِ ہے نہٕ ناوٕے یزید سُنٛد، تمہِ ساتہٕ آسہِ ہے نہٕ ناوٕے معاویہ سُنٛد، تمہِ ساتہٕ آسہِ ہے نہٕ ناوٕے ظُلمُک، ییٚمہِ ساتہٕ امام حسین علیہ السلام سٕنٛز ذِکر آیہِ۔ ترٛٲیِو حضرت آدم علیہ السلام سُنٛد یہِ سایڈس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان پننہِ کورِ، معتبر تریٖن کتابن منٛز چھِ نقل آمُت۔ أسۍ چھِنہٕ پنُن ونان کِہیٖنۍ تہِ نہٕ، اہل شیعت چٮ۪ن کتابن ہُنٛد چھُس نہٕ بہٕ ونان کِہیٖنۍ، معتبر تریٖن اہل سنت چٮ۪ن کتابن منٛز چھِ نقل۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان پننہِ کورِ حضرت زہرا سلام اللہ علیہس کہِ جبرائیلن دِژ مےٚ بشارت چانٮ۪ن دۄن فرزندن متعلق، یِم زٕ فرزند چانہِ بطنہٕ یِن، تِمن دۄن متعلق دِژنم بشارت۔ دوٚپنم، یِمو منٛز یُس حسین علیہ السلام چھُ، سُہ یی دوٗر دراز کربلہٕچہِ زٔمیٖن پٮ۪ٹھ تریشہِ ہوٚت، بۄچھِ ہوٚت، تنہا شہیٖد کرنہٕ۔ تُہۍ وٕچھِو، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دِوان أمۍ سٕنٛدِ اَمہِ شہادتُک گۄڈَے اعلان، گۄڈَے کران اعلان، گۄڈَے بشارت دِوان کہِ کیٛاہ گژھِ۔ یا خود امام حسین علیہ السلام ونان کہِ مےٚ ووٚن پنٕنۍ بٔڑۍ بابن، مےٚ ووٚن پنٕنۍ جدن حضرت محمد صلی اللہ علیہ وآلہ وسلمن، دوٚپنم، حسینا، میرے حسین، ژٕ ہسا یِکھ تِژھ جایہِ قتل کرنہٕ ییٚتَس نہٕ ژےٚ پنُن کٕہٕنۍ یار و انصار ٲسی، ژٕ ہسا یِکھ تِژھ جایہِ شہیٖد کرنہٕ ییٚتَس نہٕ ژےٚ کٕہٕنۍ پنُن دردِل ٲسی، ژٕ ہسا یِکھ تریش ہوٚت، ژٕ ہسا یِکھ بۄچھِ ہوٚت شہیٖد کرنہٕ۔ شبِ عاشورٕچ راتہِ ونان امام حسین علیہ السلام یہِ کتھ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دپان حسین علیہ السلام، گویا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس زانان فیوٗچر، زانان اوس کہِ اسہِ پٮ۪ٹھ کیٛاہ یی پیش۔ چھِ تِم کتھٕ، کیازِ مےٚ ووٚن گۄڈے، مےٚ اوس نہٕ یتھ متعلق ارادٕ ویٖڈیو بناونُک کینٛہہ۔ کیازِ اوس نہٕ ارادٕ؟ أسۍ چھِنہٕ جٲیز سمجھان، أسۍ چھِنہٕ سمجھٲنی، مطلب، یِم لایق اتھ چیٖزس کہِ اتھ چیٖزس دِمو أسۍ جواب یِوان۔ کیازِ یُس چیٖز عیاں آسہِ، یُس چیٖز سارنٕے برونٛٹھ کنٮ۪تھ آسہِ، یُس چیٖز سٲری قبوٗل آسن تھاوان، اکھ پیوٗنٛتاہ وسہِ، سُہ دی اتھ چیٖزس متعلق دخل، ہے، یہِ نسا اوس نہٕ کِہیٖنۍ تہِ نہٕ۔ آیا مُمکِن چھا 50 منٛز وسہِ اکھ نفر، سُہ وَنہِ یہِ چیٖز چھُنہٕ کِہیٖنۍ، 50 آسن تٔمۍ سٕنٛدے گرِکۍ ونان، آ، یہِ چھِ، مگر اکھ نفر وتھِ، یہِ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ مُمکِن چھا اتھ چیٖزس چھِ جواب دِنٕچ ضروٗرت، ییٚتَس تٔمِس پننہِ گرِکۍ آسن رُکاون وٲلۍ، ییٚتَس تٔمِس پننہِ گرِکۍ آسن ونن وٲلۍ، ہے نہ، یہِ چیٖز چھُکھ ژٕ غلط ونان، تَتَس کیٛاہ چھِ مےٚ ہمسایس وۄتھنٕچ ضروٗرت، بہٕ ونے ژےٚ نہ، یہِ چیٖز چھُکھ ژٕ غلط ونان۔ دِقت چھا کران عزیٖزو؟ یِم چیٖز تہِ أسۍ کربلاہس منٛز مُتعلق ونان چھِ، کربلاہس منٛز اکھ اکھ ظُلم یُس زن دُنیاہس منٛز وجوٗدس آمُت چھُ، سُہ ظُلم آو کربلاہس منٛز کرنہٕ۔ بیٚیہِ اَکہِ لَٹہِ چھُس وَنان، اُمید کَرو کہِ یہِ چیٖز واتہِ حتماً أمِس تامَتھ، أمِس تَرِ فِکرِ نہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، جبرائیل علیہ السلام، حضرت آدم علیہ السلام ورٲے امام حسین علیہ السلام خود چھِ اَمہِ چیٖزٕچ ذِکر کران۔ انشاءاللہ یہِ چیٖز واتہِ حتماً أمِس شخصس تامَتھ، أمِس شخصس تہِ تَرِ فِکرِ، أمِس شخصس دِمو تذکر بیٚیہِ اَکہِ لَٹہِ کہِ یِمن چیٖزن گژھِ بیٚیہِ اَکہِ لَٹہِ مُطالعہ یُن کرنہٕ، تاکہِ بیٚیہِ اَکہِ لَٹہِ روٗزِو نہٕ تُہۍ یِمو چیٖزو نِش غافل کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.